بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق حسن شاہ کھُہِم۔ آز چھُ تَمیُک دوٚیِم حصہٕ پَرُن۔ حسن شاہ کھُہِم سٕنٛدِ وقتہٕ اوس ییٚتہِ رنبیر سنگھُن راج۔ وزیر پنو اوس گورنر۔ لُکن سۭتۍ اوس ناکار ورتاو سپدان۔ دَپان حسن شاہ سٕنٛدِ وقتہٕ تَمہِ دۄہ اوس ییٚتہِ رنبیر سنگھ، أمِس اوس ناو رنبیر سنگھ، یِہوٚے اوس ییٚتیُک راج۔ وزیر پنو اوس گورنر۔ وزیر یُس اوس، تٔمِس اوس ناو پنو۔ لُکن سۭتۍ اوس ناکار ورتاو سپدان۔ لُکن سۭتۍ اوس نہٕ جان گژھان کینٛہہ، لُکن سۭتۍ اوس غلط گژھان۔ حسن شاہ کھُہِم سوٗز مہاراجس اکھ چِٹھۍ۔ اَتھ منٛز اوس لُکن ہُنٛد حال لیوٗکھمُت۔ دَپان، أمۍ حسن شاہ کھُہِم سوٗز أمِس مہاراجس اکھ چِٹھۍ، اَتھ منٛز اوسُس لیوٗکھمُت لُکن ہُنٛد حال، لُکن سۭتۍ کیٛاہ چھُ گژھان۔ چِٹھۍ پٔرِتھ بدلوو مہاراجن وزیر پنو۔ ییٚلہِ مہاراجن چِٹھۍ پٔر تہٕ أمۍ بدلوو یہِ وزیر پنو۔ اَتھ وقتس منٛز آو لارنس صاحب کٔشیٖرِ۔ سُہ اوس سٮ۪ٹھاہ رُت انگریٖزۍ افسر۔ دَپان، أتھۍ وقتس منٛز آو کشمیٖر لارنس صاحب۔ یہِ اوس سٮ۪ٹھاہ جان انگریٖزۍ افسر۔ تٔمۍ روٚٹ حسن شاہ پانس سۭتۍ۔ دَپان، أمۍ روٚٹ یہِ حسن شاہ پانس سۭتۍ۔ زٔمیٖنس پیمٲیش کرنہِ ووت سُہ پرٛٮ۪تھ جایہِ۔ یِتھ پٲٹھۍ کٔر تٔمۍ لارنس صٲبس کٲشِر زبٲنۍ تہٕ کٲشرٮ۪ن ہٕنٛز سٮ۪ٹھاہ زان۔ دَپان، زٔمیٖن میننہٕ خٲطرٕ وٲتۍ یِمہٕ پرٛٮ۪تھ جایہِ۔ تہٕ یِتھ پٲٹھۍ کٔر أمۍ أمِس لارنس صاحبس، اکھ کٔرنس کٲشرِ زبٲنۍ ہٕنٛز زان تہٕ بیٚیہِ کٔرنس کٲشرٮ۪ن سۭتۍ زان۔ حسن شاہ اوس پنجاب تہٕ افغٲنِستان کٮ۪ن طرفاتن تہِ پھیوٗرمُت۔ دَپان، یہِ حسن شاہ اوس پھیوٗرمُت پنجابس تہِ تہٕ افغٲنِستانس تہِ۔ اَتہِ اوس تٔمِس واریاہن بُزرگن سۭتۍ مُلاقات سپُدمُت۔ یِمن جاین اوس أمِس واریاہن بُزرگن سۭتۍ سپُدمُت مُلاقات۔ باقی وسلام۔